ہے، کُس چھُو؟ ہے، وَلہٕ حظ، ہے۔ ہے، نہ حظ، کیٛاہ چھُو صُبحٲے صُبحٲے؟ ہے، گوٚو کیٛاہ؟ بہٕ چھُس سِکیورٹی، ژےٚ سِکیورٹی۔ یہِ گٔے بَس کَرُن۔ یاد تھاو، یا نِشان کیٛاہ چھُ؟ یَزار، یَزار۔ دِمو ڈِٹیل، دوٚپُکھ تٔمِس چھِ۔ یاد تھاو، یاد تھاو۔ یَزارَس ژٕ ووٹ ترٛاو۔ باقٕے سورُے مٔشراو۔ یَزارَس ژٕ لاگناو۔ نیرٕ وا؟ بیٖڑ چھِ نٮ۪برٕ کَنۍ۔ تیٖژ بیٖڑ، تیٖژ بیٖڑ۔ مےٚ چھُ یہِ نہٕ پسنٛد کینٛہہ۔ مےٚ گژھِ یہِ آسُن ہجوٗم لُکن ہُنٛد۔ ہے، ہجوٗم چھُ ہجوٗم۔ لُکھ گژھن جمع، تَمی دۄہ نیرو۔ کَتھ کَرو پونٛسہٕ خرچ؟ ہے، نہ حظ، تقریر کَرٮ۪کھ نا، تیٚلہِ کیٛازِ زینَکھ؟ مےٚ چھِ یِہوٚے ڈیوٹی، ژٕ تقریر کرناوُن۔ چھا، لُکھ چھا؟ اَکھ گٔے لُکھ۔ یوٗت بیٛاکھ گٔے پبلِک تہٕ لوگ۔ یوٗت چھُ، باسیو سا بہٕ یِمن VIP یِمو سوٗز اکھ نفر۔ ؤلِو، یاد تھاو، یاد تھاو۔ یَزارَس ژٕ ووٹ۔ وَنو ژےٚ چھِیو بنڈٕ پورِ تبلیغ، تَتہِ چھُے سونُے پبلِک۔ یاد تھاو، یاد تھاو، یَزارَس ژٕ ووٹ ترٛاو۔ اَسہِ چھا گٲڑۍ، چھا اَسہِ؟ نہ حظ، گٲڑۍ کَتہِ گژھِ تیٖژ؟ تیوٗت بوٚڑ MLA نے چھُکھ ژٕ، گٲڑۍ کَتہِ اَنَکھ؟ پیدلے پَکُن چھُے ژےٚ۔ ہتو نا، وۄنۍ سختی حظ مےٚ۔ اکبر احمدس دپ گٲڑۍ دِ حالا، اکبر احمدس۔ اَدٕ تٔمِس دِ کِراے۔ بہٕ دِمس۔ نہ حظ، چھُ یہِ پٲٹھۍ۔ ترٛٹھ، ژٕ چھُکھ مےٚ سِکیورٹی کِنہٕ بہٕ چھُسے ژےٚ؟ یپٲرۍ یی چھو فین اَسہِ نٮ۪برٕ یوٗت چھُ۔ اگر مےٚ گن آسہِ ہا، بہٕ کرٕ ہا یورٕ ٹاس۔ بہٕ اَتے ڈنڈٕ اَتے مارن۔ ژےٚ چھُے سوٗزمُت زن چھُکھ ڈوٗنۍ والنہِ، ژےٚ چھُے دِژمٕژ گیلہٕ۔ ہتو یزارٕ روٚٹو، یزار نِشان میون۔ نہ، یُکنُے روٗزِو، یُکنُے، یُکنُے روٗزِو۔ یِم کٔنۍ ٲسۍ۔ ہتو، ہتو، پٔتمہِ دروازٕ چھِ نیران أسۍ، مےٚ ہا ٲس ہمیشہِ یہِ لانٛگ۔ پٔکِو، پٔکِو۔ نہ حظ، MLA صٲب، یوٗت کوٗتاہ رٕژرومُت چھُ ژےٚ۔ اچھا۔ وُنہِ چھُے ژےٚ قدم کرنٕے گیٹس، اورٕ ؤژھ بمبٲری کنٮ۪ن ہٕنٛز۔ ہتو، مےٚ کریاو نا پٔتمہِ لٹہِ زیوٗن نا مےٚ الیکشن، پتہٕ کٔرۍ مےٚ یِمن سۭتۍ وعدٕ۔ پتہٕ نِبو نہٕ مےٚ اکھ۔ وعدٕ کٔرۍزٮ۪کھ یُہُس کیٛاہ، یُہُس یُہُس کروٕے نہٕ۔ پانس اگر نہٕ أسۍ، چھِ مےٚ تھٲومٕژ۔ یُہُس کرو نہٕ أسۍ وعدے۔ وَلہٕ نیرو پٔتۍ کِنۍ۔